الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه أجمعين. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يؤتي الحكمة من يشاء ومن يؤت الحكمة فقد أوتي خيرا كثيرا. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. پروردگار عالمینس کُن چھُ حمد و ثنا، ییٚمۍ پروردگار عالمینن مےٚ توفیق دیُت کہِ بہٕ چھُس تۄہہِ برونٛٹھ کنہِ کلام کران، تۄہہِ گاٹلٮ۪ن نِش، عقل مندن نِش، زانن والٮ۪ن نِش، الحمدللہ۔ چوٗنٛکہِ مےٚ چھُ عزیز یہِ محترم عادل مصطفیٰ، یِمن سۭتۍ چھُ مےٚ واریاہ پٮ۪ٹھ ماے محبت۔ تہٕ مگر ییٚمہِ آیہِ آز یِم پیش مےٚ آے، یا ییٚمہِ آیہِ یِمو مےٚ وٕنکٮ۪س پَنُن تعارُف دیُت، مےٚ گوٚو بَڑٕ ہسا یہِ، مےٚ باسیو پَنُن پان عجیٖب اَکھ پَنُن پان۔ مےٚ باسیو پَنُن پان عادل مصطفیٰ یَس نِش بالکل نیست۔ تہٕ ییٚمہِ آیہِ یِمو کلام چھُ فرمومُت، اَتھ چھُ سورُے اللہ تعالیٰ سُنٛدُے ساتھ۔ قرآن تہِ چھُ فرماوان، "يؤتي الحكمة من يشاء"، یَس بہٕ حکمت عطا کرٕ، یَس بہٕ یژھٕ تَس کرٕ بہٕ عطا۔ تَمہِ پتہٕ چھُ فرماوان، "ومن يؤت الحكمة"، یَس مےٚ حکمت دِژ، "فقد أوتي خيرا كثيرا"، تٔمِس کوٚر مےٚ بٔڑ یٲری، تٔمِس کوٚر مےٚ خیرِ کثیر عطا۔ الحمدللہ۔ حکمت چھُ اکھ کمپاؤنڈ وٲرڈ، اَتھ منٛز چھِ الحمدللہ سٲری گُن، سٲری اوصاف۔ تہٕ یِم عادل مصطفیٰ صٲبنِس، علی مستان صٲبنِس اَتھ کلامس منٛز یُس رنٛگ چھُ، حقیٖقتاً چھُ یہِ اکھ نوٚو رنٛگ اکھ، یُس نہٕ، نہ چھُ کُنہِ کلامُک نقل، نہ چھُ کُنہِ کلامُک کانٛہہ موازن یا کانٛہہ چیٖز۔ یہِ چھُ اکھ نٔو اکھ نہج اکھ، یۄس أمِس اللہ تعالیٰ ہن چھِ عطا اورے کٔرمٕژ۔ یہِ چھُنہٕ سانہِ زورٕ کینٛہہ، نہ چھُ أہنٛدِ زورٕ، یہِ چھُ یِوان اللہ تعالیٰ ہٕے اورے عطا کران۔ توے کوٚر مےٚ گُزٲرِش، "ومن يؤت الحكمة"، ییٚمِس اللہ تعالیٰ حکمت کرِ عطا، "فقد أوتي خيرا كثيرا"، تٔمِس کٔرٕن بٔڑ یٲری۔ مگر ییٚمِس اللہ تعالیٰ یژھِ، لہذا چھُنہٕ اللہ تعالیٰ ہن یُس عادل مصطفیٰ یَس یہِ کلام، مےٚ چھُ باسان اَتھ منٛز چھِ تِم تہِ الفاظ یِم نہٕ مےٚ تہِ سمجھس منٛز آے، یِم تھٔدۍ چھِ۔ کلامن ہُنٛد چھُ اَتھ سٮ۪ٹھاہ تھوٚد وزن تہٕ الحمدللہ ترتیٖب تہِ چھِ اَتھ نٔوٕے، کلام تہِ چھُ یہِ نوٚوُے، انداز تہِ چھُ یہِ نوٚوُے۔ تہٕ حقیٖقتاً چھُ یہِ اکھ بوٚڑ بارٕ نوٚو اسلوٗب، یُس انشاء اللہ تعالیٰ یتھ تصوف کِس مٲدانس اندر، یتھ شٲعری ہٕنٛدِس مٲدانس اندر اکھ بوٚڑ بارٕ انعام چھُ مےٚ باسان۔ میٲنۍ کِنۍ چھُ یہِ وٕنکیٚنس یتھ زمانس منٛز بوٚڑ انعام یہِ، یُس ییٚمہِ اندازٕ جناب عادل مصطفیٰ یَن کلام چھِ کٔرمٕتۍ۔ تہٕ بہٕ کرٕ أمِس یِہوٚے دعایہِ خٲر، اللہ تعالیٰ کٔرِن أہنٛدِس کلامس منٛز ہُرٮ۪ر، أہنٛدِس عشقس، لولس، محبتس منٛز ہُرٮ۪ر۔ یہِ چھُ اورے عطا، یورٕ کہِ زورٕ انہِ نہٕ اتھ کِہیٖنۍ۔ لہذا سۄ تہِ شعر چھِ تِم تہِ یِم بناونہٕ چھِ یِوان۔ شعر چھِ تِم یِم اللہ تعالیٰ چھُ اورے ودیعت عطا کران۔ دپان، علم گوٚو علمِ لدنی، ژٔلِم شک عام بدنی۔ لہذا الحمدللہ تَمہِ کُے مظہر چھُ عادل مصطفیٰ۔ اَمہِ علاوٕ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ بیٚیہِ کَرَس بہٕ دعایہِ خٲر، اللہ تعالیٰ دِنَس زیادٕ زیادٕ جذبہٕ، زیادٕ زیادٕ ہوش، زیادٕ زیادٕ روحٲنیت، بیٚیہِ دِنَس زیادٕ زیادٕ یہِ ورتاونُک دِنَس ڈنٛگ طریٖقہٕ صحیح، بیٚیہِ دِنَس زیادٕ زیادٕ وٕزٕنۍ، برحمتک یا ارحم الراحمین۔